تَلہٕ ژےٚ دوٚپُے رَٹھ بہٕ وَنے دٔلیٖل، پَتہٕ نہٕ ؤنۍتھٕے ژےٚ۔ تَلہٕ وَن وۄنۍ آز مےٚ دٔلیٖل اَکھ، اَصٕل پَہَم دٔلیٖلا وَن تہٕ۔ اَچھا میون گوٚبُر، کینٛہہ چھُنہٕ پَرواے، ژےٚ چھےٚ دٔلیٖلٕے وۄنۍ بوزٕنۍ۔ وَلہٕ بہٕ وَنے ژےٚ آز دٔلیٖل، اَصٕل اَکھ دٔلیٖل وَنے یۄس یارانَس پٮ۪ٹھ چھِ، یعنی یارَن پٮ۪ٹھ چھِ۔ دَپان برونٛٹھ کالہِ اوس اَکھ بادشاہ۔ کیٛاہ اوس؟ اَکھ بادشاہ۔ دَپان أمِس بادشاہَس اوس اَکھ نیٚچوٗ، بیٚیہِ اوس بادشاہَس اَتہِ پانَس نِش اَکھ ؤزیٖر۔ تٔمِس ؤزیٖرَس تہِ اوس اَکھ نیٚچوٗ۔ دَپان یِمَن دۄنوٕنی، یعنی بادشاہ سٕنٛدِس نیٚچوِس تہٕ ؤزیٖر سٕنٛدِس نیٚچوِس اوس پانہٕ ؤنۍ زبردست یاران، یعنی زبردست دوستان اوسُکھ۔ یِم ٲسۍ نہٕ أکِس بیٚیہِ سٕنٛدِ وَرٲے روزان کِہیٖنۍ تہِ۔ دَپان اَکہِ دۄہ آو بادشاہ سٕنٛدِس لٔڑکَس خیال، بہٕ گژھٕ ہا چکرَس۔ تہٕ أمۍ کٔر کٲم، یہِ ووٚتھ تہٕ گوٚو مٲلِس نِش، یعنی بادشاہ سلامتَس نِش۔ دوٚپنَس، بہٕ حظ گژھٕ ہا چکرَس۔ تہٕ بادشاہَن دوٚپُس، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، ییٚلہِ ژےٚ چکرَس چھُے گژھُن، نیر گٔہ۔ دَپان اَمہِ پَتہٕ ووٚتھ یہِ بادشاہ سُنٛد لٔڑکہٕ، گوٚو أمِس یارَس نِش، یعنی ؤزیٖر سٕنٛدِس لٔڑکَس نِش۔ دوٚپنَس، أسۍ گژھو چکرَس۔ تہٕ أمۍ دوٚپُس، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ تہٕ بادشاہ سٕنٛدۍ لٔڑکَن دوٚپُس، دوٚپنَس، ہے، بہٕ ہسا تھاوَے تیٚلہِ اَصٕل پَہَم گُرۍ زٕ وٕچھِتھ۔ مگر گوٚبُر سوال چھُ، گُرۍ کَتہِ وٕچھی یہِ؟ برونٛٹھ کالہِ ٲسۍ آسان بادشاہَن گُرٮ۪ن ہٕنٛدِ خٲطرٕ اَکھ طبیلہٕ بَنٲیِتھ، یَتھ منٛز واریاہ گُرۍ ٲسۍ آسان۔ تہٕ یِمَن خٲطرٕ بادشاہَن اوس آسان اَکھ نفر تھوٚمُت، یُس یِمَن گُرٮ۪ن اوس گاسہٕ ترٛاوان، ترٛیش دِوان، باقٕے کامہِ اوس یِہٕنٛزٕ کَران۔ تہٕ یہِ ووت أمۍ سٕے دربانَس نِش، دوٚپنَس، ہے، ژٕ ہسا کٔرۍ زِ کٲم، اَسہِ ہسا چھُ صُبحَس چکرَس گژھُن، سانہِ خٲطرٕ ہسا تھٲیزِ گُرۍ زٕ، مگر گُرۍ زٕ تھٲیزٮ۪کھ ٹاٹھ۔ لالہٕ، یہِ دربان کیٛاہ گوٚو؟ یہِ دوٚپُن دربانَس نِش گوٚو۔ دربان گوٚو رٲچھ در، یُس یِمَن گُرٮ۪ن اوس رٲچھ آسان، یعنی یہِ اوس نا بہٕ اوٚتانی وَنان ژےٚ، یہِ اوس گاسہٕ واسہٕ یِمَن ترٛاوان، تٔمۍ سٕے وَنان دربان۔ اچھا تہٕ ٹھیٖک، تہٕ پَتہٕ کیٛاہ گوٚو؟ اَمہِ پَتہٕ بَنے دٔلیٖل۔ بیٚیہِ دۄہ گٔے یِم دۄنوَے، یعنی بادشاہ سُنٛد لٔڑکہٕ تہٕ ؤزیٖر سُنٛد لٔڑکہٕ وٲتۍ أمۍ سٕے دربانَس نِش۔ بادشاہ سٕنٛدۍ لٔڑکَن ووٚنُس، دوٚپنَس، مےٚ حظ وَنے ژےٚ راتھ گُرۍ زٕ تھاوٕنۍ سانہِ خٲطرٕ۔ أمۍ دوٚپُس، دوٚپنَس، مےٚ حظ تھٲے زبردست گُرۍ زٕ، یِم زبردست بہادُر چھِ، بیٚیہِ تیز رفتار چھِ، بیٚیہِ چھِ زبردست خوٗبصوٗرت۔ اچھا، تہٕ تَمہِ پَتہٕ کیٛاہ گوٚو پَتہٕ؟ یہِ کٲم، دَپان یِم کھٔتۍ دۄنوَے گُرٮ۪ن، یعنی بادشاہ سُنٛد لٔڑکہٕ تہٕ ؤزیٖر سُنٛد لٔڑکہٕ کھٔتۍ گُرٮ۪ن۔ دَپان یِم یُتھُے گُرٮ۪ن کھٔتۍ، یِمو گُریو لوٚگ زبردست تیز دَوُن۔ دَپان یِم چھِ واوٕکۍ پٲٹھۍ تیز دَوان، أتھی چھِنہٕ کٲنٛسہِ یِوان۔ اور یَپٲرۍ یَپٲرۍ یِم پَکان چھِ، اَپٲرۍ چھِ گَردِ لَمبَکھ وۄتھان، مگر یِم چھِنہٕ رُکنُک ناو ہٮ۪وان کینٛہہ۔ یَدوَے تَدوَے بَنے دٔلیٖل۔ یِم رُکے دوٗر دراز أکِس جنٛگلَس منٛز، یُس زبردست گوٚن تہٕ زبردست خوفناک اوس۔ دَپان پٮ۪ٹھٕ اوس ژیر تہِ گوٚمُت، یعنی اَنہِ گٔٹ ٲس گٔمٕژ، یعنی 9-10 آسن بَجیمژٕ تَمہِ ساتہٕ۔ تہٕ دَپان یہِ بادشاہ سُنٛد لٔڑکہٕ ووٚتھ، ووٚنُن أمِس ؤزیٖر سٕنٛدِس لٔڑکَس، دوٚپنَس، یارٕ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِم گُرٮ۪و مون نہٕ وۄنۍ یوٚتام رُکنُے، وۄنۍ رُکے تِم رُکے یَتھ جنٛگلَس منٛز، یہِ چھُ واریاہ خوفناک، گوٚن تہِ چھُ، ییٚتہِ چھُ وۄنۍ کھوژُن، وۄنۍ أسۍ کَرو تہٕ کَرو کیٛاہ؟ ژےٚ آسٮ۪تھ بوٗزمُتُے میٛانہِ گوٚبرا، بادشاہَن چھِ آسان عقل کَمٕے پَہَم۔ اَہَن، لالا، بوٗزمُتُے چھُم، بادشاہَن چھِ کَم پَہَم آسان عقل۔ دَپان ؤزیٖر سٕنٛدۍ لٔڑکَن ووٚن بادشاہ سٕنٛدِس لٔڑکَس، دوٚپنَس، یِم گُرۍ چھِ سٮ۪ٹھاہ تھٔکۍمٕتۍ تہٕ بیٚیہِ چھِ یِمَن شانٛش کھَسان، اَمہِ موٗجوٗب چھِنہٕ وۄنۍ یِم مانان پَکُن برونٛٹھ کُن کِہیٖنۍ تہِ۔ دَپان بادشاہ سٕنٛدۍ لٔڑکَن ووٚن ؤزیٖر سٕنٛدِس لٔڑکَس، دوٚپنَس، ژٕ وٕچھ کُنہِ جایہِ ترٛیش ما بَنہِ تہٕ یِمَن گُرٮ۪ن دِمو أسۍ ترٛیش، پَتہٕ سونٛچو برونٛٹھ کُن کیٛاہ کَرو۔ تہٕ ؤزیٖر سٕنٛدۍ لٔڑکَن دوٚپُس، ٹھیٖک حظ چھُ۔ دَپان یہِ ووٚتھ تہٕ درٛاو، وۄنۍ کھووُر دٔچھِنۍ نظر دِنہِ، کھوٗژۍ کھوٗژۍ، کیٛازِکہِ جنٛگُل چھُ واریاہ خوفناک، اَتہِ چھُ دوٗرے کھوژُن یِوان۔ ہُپٲرۍ درٛاو وۄنۍ یہِ کُن زَن نظر دِنہِ۔ دَپان وۄنۍ پوٚک یہِ برونٛٹھ پَہَن تہٕ أمِس پیٚیہِ ناگَس أکِس کُن نظر۔ دَپان یہِ آو اورٕ دَوان دَوان، ووٚنُن أمِس بادشاہ سٕنٛدِس لٔڑکَس، مےٚ حظ وُچھ ناگ تہٕ ؤلِو وۄنۍ دِمو گُرٮ۪ن ترٛیش۔ دَپان نِیَکھ گُرۍ تہٕ دِژہَکھ ترٛیش تہٕ تھٲیِکھ یِم پَتہٕ یِم سایڈَس کُن گٔنٛڈِتھ۔ دَپان بادشاہ سٕنٛدۍ لٔڑکَن ووٚن ؤزیٖر سٕنٛدِس لٔڑکَس، دوٚپنَس، ہے، گُرٮ۪ن دِژ اَسہِ ترٛیش، وۄنۍ دوٚپ، وۄنۍ چھُ مسلہٕ، وۄنۍ کیٛاہ کَرو أسۍ؟ یہِ چھُ خوفناک چھُ یہِ جنٛگُل، أسۍ ہٮ۪کو نہٕ واپَس وٲتِتھٕے، کیٛازِکہِ أسۍ چھِ واریاہ دوٗر وٲتۍمٕتۍ۔ یَپٲرۍ چھُ جنٛگلَس منٛز کھوژُن یِوان، وۄنۍ کَتہِ بیٚہمو أسۍ؟ تہٕ دَپان ؤزیٖر سٕنٛدۍ لٔڑکَن ووٚن، دوٚپنَس، یہِ کہِ ییٚتھٕے چھُ بوٚڑ اَکھ کُل، أسۍ کَرو کٲم، أسۍ کھَسو أتھۍ کُلِس پٮ۪ٹھ تہٕ گُزارو وۄنۍ راتھ أتھی، کیٛازِکہِ گَرٕ ہٮ۪کو نہٕ أسۍ وۄنۍ واپَس وٲتِتھ کینٛہہ۔ تہٕ دَپان یِم کھٔتۍ دۄنوَے أتھۍ کُلِس پٮ۪ٹھ تہٕ چھِ کینٛژَس ٹایمَس بِہِتھ۔ مگر یَپٲرۍ چھِ دۄنوَے فاقَے۔ تہٕ بادشاہ سٕنٛدۍ لٔڑکَن ووٚن ؤزیٖر سٕنٛدِس لٔڑکَس، دوٚپُن، ہے، بۄچھِ ہسا لٔج سٮ۪ٹھاہ، تہٕ ژےٚ ما چھُتھ گَرِ اوٚنمُت کینٛہہ سۭتۍ؟ دَپان ؤزیٖر سُنٛد لٔڑکہٕ ووٚتھ، دوٚپنَس، آ، مےٚ چھِ ژۄچہِ پانٛژھ شےٚ أنۍمَژ سۭتۍ۔ دَپان یِمو کَجہِ یِم ژۄچہِ پانٛژھ شےٚ تہٕ بٲگرایَکھ پانہٕ ؤنۍ تہٕ لاجَکھ یِمَے کھٮ۪تھ۔ ژوٚٹ کھٮ۪وان کھٮ۪وانٕے پیٚیہِ یِمَن نظر، اَتہِ چھِ لایِٹ، زبردست تیز لایِٹ چھِ، مگر یہِ لایِٹ چھِ یِمنٕے کُن پَکان۔ دَپان یِم کھوٗژ دۄنوَے زبردست۔ تہٕ سونٛچان چھِ وۄنۍ کَرو تہٕ کَرو کیٛاہ؟ مگر لال، اَتہِ کِس لایٹ؟ لایٹے آیہِ تہٕ آیہِ کَتہِ؟ اَنہِ گٔٹۍ اگرے گٔمٕژ چھِ تہٕ لایٹ کَپٲرۍ آیہِ؟ گوٚبُر، وٕنکٮ۪س گوٚو سٮ۪ٹھاہ ژیر، وۄنۍ گوٚو باقٕے ہن بیٚیہِ ساتہٕ، وٕنکٮ۪س وۄتھ تہٕ شۄنٛگ۔ ژےٚ بہٕ یِمو دۄیو کیٛاہ کوٚر تہٕ یہِ لایٹے ٲس تہٕ ٲس کیٛاہ؟